اصغر علیہ السلام۔ روزِ عاشورہ، ییٚمہِ وِزِ مظلوٗمِ کربلا اتھ مقتلس منٛز، کارزارس منٛز وٲتۍ، صدا دِتِکھ، "هل من ناصر ینصرنا؟" آیا چھا کانٛہہ اکھا یُس مےٚ یٲری کرِ؟ چھا کانٛہہ اکھا یُس مےٚ مدد کرِ؟ خیمہٕ گاہس منٛز ووٚتھ الگیاس، خیمہٕ گاہس منٛز ووٚتھ شور۔ مظلوٗمِ کربلا گُزاریو خیمہٕ گاہس کُن وٕچھُن، چھُ علی اصغر علیہ السلام اتھ مجلس منٛز کأنک ژھٹہٕ ژھٹہٕ کران۔ زینب کبریٰ فرماوان، برادر، ییٚمہِ وِزِ صدا لٲگِتھ علی اصغر چھُ یژھان پنُن زُو فدا کرُن۔ امام حسین علیہ السلام علی اصغر علیہ السلامس پٔچھ اندر تُلِتھ، یُتھُے پتہٕ ہنا خیمہٕ نٮ۪بر درٛاے، رُباب چھُ عرض کران، آگاہ جہنم میون فرزند علی اصغر، امامس، مےٚ چھُ کینٛہہ وصیت أمِس کرٕنۍ۔ یِم وصیت تھٲیِو تُہۍ یاد۔ حضرت رُباب وصیت کران، اولین وصیت، میانہِ پٔترٕ، میانہِ پٔترٕ، مظلوٗم پٔترٕ، کینٛہہ وصیت چھِ۔ اولاً، ژٕ واتکھ وُنی کینٛہہ لحظہٕ گٔژھِتھ بیٚنہِ فاطمہ زہرا سلام اللہ علیہس نِش۔ یہِ میٲنۍ شکایت کرکھ، بہٕ چاونووُس نہٕ بیٚنہِ شیٖر، میون سیٖنہٕ چھُ خۄشٕک گوٚمُت، لذا چھُ امیُک سبب یہِ۔ دوٚیِم وصیت چھم یہِ، ییٚلہِ پگاہ حوضِ کوثرس پٮ۪ٹھ سٲری شہداء واتن، چون باب تہِ واتہِ، یہِ نہٕ تیٖتِس کالس پہل کرکھ آب چنٕچ، ییٖتِس کالس نہٕ چون باب واتہِ۔ اما ترٛیٚیِم وصیت چھِ ہنا سنگیٖن، ہنا سخت۔ ہاں، ترٛیٚیِم وصیت چھِ، میانہِ پٔترٕ، ییٖتِس کالس چٲنِس بابس علی اکبر زِندٕ اوس، ییٖتِس کالس چٲنِس بابس ابوالفضل عباس زِندٕ اوس، ییٖتِس کالس چٲنِس بابس اصحاب زِندٕ ٲسۍ، چٲنِس بابس لوٚگُم نہٕ کٕہٕنۍ تہِ زخم، یہِ نہٕ بابس کانٛہہ زخم لگی ہا۔ یہِ وصیت تھٲیزیو یاد۔ ییٚمہِ وِزِ مظلوٗمِ کربلا علیہ السلام پننِس گوٚبرس کۄچھِ اندر نِوان، واتان اتھ مقتلس منٛز، شہادت یِتھ پٲٹھۍ بیان کران، ویلکم، اے ٲسۍتو ویل جہنمیٖنو تۄہہِ، اسقوا هذا الرضيع، اسقوا هذا الرضيع معنی گوٚو، ؤلِو اگر تۄہہِ مےٚ پٮ۪ٹھ شک چھُ، بہٕ ما چمہٕ آب، ؤلِو دِیِوس پانے ترٛیش، ؤلِو چانٲیِو پانے ترٛیش۔ یا قوم ان لم ترحمونی فارحموا هذا الطفل، اگر نہٕ مےٚ پٮ۪ٹھ رحم چھُ، تیٚلہِ أمِس بچس پٮ۪ٹھ کٔرِو رحم۔ اما ترونه کیف یتلذذ عطشا، ہے مگر تُہۍ چھِو نا وٕچھان، یہِ کِتھ پٲٹھۍ چھُ ترٛیشہِ دادِ ژھٹہٕ ژھٹہٕ کران۔ یتلذذ ونان عربیس منٛز، ییٚلہِ گاڈ چھِ آبہٕ منٛزٕ کھالان، پتہٕ چھِ بٕتھِس پٮ۪ٹھ تھاوان، چھِ آسان ژھٹہٕ ژھٹہٕ کران۔ امام حسین چھُ یہِ یژھان واتناوُن، ہے تُہۍ چھِو نا وٕچھان، علی اصغر کِتھ پٲٹھۍ چھِ ژھٹہٕ ژھٹہٕ کران۔ مگر یِمو بدکارو کیٛاہ کوٚر؟ شُمرن دیُن امر، ہرملس لایُس تیٖر۔ ییٚلہِ ہرمل تیٖر لایان، ہرملن لٲگۍ کربلاہس منٛز مخصوٗص کینٛہہ تیٖر، شےٚ شوٗبہٕ تیٖر لٲگۍ۔ اکھ مخصوٗص تیٖر چھُ یِہوٚے یُس علی اصغر سٕنٛدِس حلقوٗمِ مُبارکس آو۔ ییٚمہِ وِزِ ہرمل چھُ تیٖر تُلان بسوٗیہِ امام حسین علیہ السلام، پتھر بیٚہوان، دُبارٕ وۄتھان، پتھر بیٚہوان، ترٛیٚیِمہِ دفعہ پتھر وۄتھان، تھوٚد وۄتھان، پتھر بیٚہوان۔ شُمر ونان أمِس، مگر ژٕ کیٛازِ چھُکھ پتھر بیٚہوان؟ ژٕ چھُکھ نہ یِوان کمان دار ماننہٕ۔ یہِ کران بیان یِوان، بہٕ تیٖر چھُس ہٮ۪وان لایُن، اورٕ چھُ رسوٗلِ خدا یِوان سۭتۍ۔ اورٕ چھُ رسوٗلِ خدا یِوان ٹھاکھ بٔنِتھ۔ شُمر کران، وۄنۍ کرُکھ سارنٕے گۄڈٕ تیٖر باران۔ وصیت تھٲیزِ یاد، یہِ نہٕ میٲنِس بابس زخم لگی کانٛہہ۔ دپان، ییٚمہِ وِزِ ہرملن تیٖر لوے، من الاذن الی الاذن، یہِ آو اَکہِ کَنہِ پٮ۪ٹھ بیٚیہِ کَنہِ درٛاو۔ یعنی یہِ گوٚو پیوست مظلوٗمِ کربلاہس بازوٗیہِ مُبارکس۔ راوی بیان کران، دپان، امام حسین بن لول گوٚبُر پیوٚن خیمہٕ گاہ کُن۔ کأنک دیُتُن پننہِ ماجہِ آلو، میٲنہِ بیٚنہِ، مےٚ حض کرے وصیتس پٮ۪ٹھ عمل، مگر یُس یہِ تیٖر اوس، یہِ اوس سٮ۪ٹھاہ سنگیٖن، مگر یہِ میٲنۍ گردن ٲس واریاہ نازُک۔ أمۍ ہیوٚک نہٕ یہِ تحمل کٔرِتھ۔ ییٚمیُک عکٲسی خود رُباب بیان کران چھُ۔ ییٚمہِ وِزِ مظلوٗمِ کربلاہن اوٚن علی اصغر علیہ السلام خیمہٕ گاہ اَنُن، تانۍ پیٚیہِ حضرت سکیٖنس نظر۔ حضرت سکیٖنہ درٛایہِ، آلو دیُتُن، یا ابتا لعلک سقیت اخی الماء، میانہِ بابا، شاید چانوتھُن میون بوے ترٛیش۔ یا ابتا لعلک سقیت اخی الماء، شاید چانوتھُن میون بوے ترٛیش۔ مگر سید الشہداء فرماو، بنی، ہاک اخیک مذبوحا بسهم الاعداء۔ نہ میٲنۍ کوٗر، ترٛیش چانوو نہٕ، مگر دُشمن سٕنٛدِ تیٖرٕ سۭتۍ گوٚو سُہ ذبح۔ یعنی مظلوم، ٲخری کلام، یعنی مظلوم کربلا ہٮ۪وان أمِس دفن کرُن۔ زینب کبریٰ چھُ آلو دِوان، میانہِ بایہِ ہنا رُککھ نہ، رُباب چھُ یژھان بیٚیہِ اَکہِ لٹہِ وٕچھُن پننِس گوٚبرس مظلوٗم علی اصغر علیہ السلامس۔ یا نظر پیٚیہِ حضرت رُبابس کس کُن؟ علی اصغر علیہ السلام سٕنٛدِس اتھ بدنس کُن۔ کِتھ پٲٹھۍ شٲعر درد دل بیان کران، الٰہی ما دارد دورت بگردم، چه قبر کوچکی داری عزیزم۔ اے میانہِ پٔترا، لٔجیا موج بلایہِ، یہِ کۭژاہ از کھگہِ تو بیشتر بود۔ اے میانہِ دردِل پٔترا، بہٕ کس ونہٕ یہِ مُصیٖبت؟ یُس یہِ تیٖر آے نا لاینہٕ، سُہ اوس چانہِ وِزِ واریاہ بوٚڑ اوس، یُس نہٕ ژےٚ برداشت ہیوٚکُتھ کٔرِتھ۔ ألا لعنة الله على القوم الظالمين. اللهم صل على محمد وآل محمد وعجل فرجهم. اللهم أدخل أهل القبور السرور. اللهم أغن كل فقير. اللهم اشف كل جائع. اللهم اكس كل عريان. اللهم اقض دين كل مدين. اللهم فرج عن كل مكروب. اللهم رد كل غريب. اللهم فك كل أسير. اللهم أصلح كل فاسد أمور المسلمين. اللهم اشف كل مريض. اللهم سد فقرنا بغناك. اللهم غير سوء حالنا بحسن حالك. اللهم اقض عنا الدين وأغننا من الفقر. إنك على كل شيء قدير.